اسلام علیکم ڈاکٹر صٲب. وعلیکُم السلام. ٹھیٖک چھُو حظ؟ اَصٕل پٲٹھۍ چھُوا؟ رٔٹِو حظ تۄہہِ وَنیو اوترٕ تِم ٹیسٹ کٔرۍزیو رٔٹِو ہیٚکِو. آ بِلکُل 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 بِلکُل. اچھا یہِ چھُ پِشاب ٹیسٹ، گوٚو یِم چھِ تھوڑا خرابٕے. اچھا تُہۍ ؤنۍتو مےٚ یہِ ساروی کھۄتہٕ زیادٕ تکلیٖف کَمہِ ساتہٕ چھُو تۄہہِ باسان؟ ہے کیٛاہ سا وَنے ڈاکٹر صٲب، ییٚمہِ ساتہٕ بہٕ تُہٕنٛدِ ییٚمہِ ہَسپَتالٕچ بِل چھُس نا پے کَران تَمے ساتہٕ چھُ ساروی کھۄتہٕ زیادٕ تکلیٖف گژھان. کیٛاہ سا چھُکھ وَنان؟ اَدٕ کیٛاہ